صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ بن بنا، از چھِ أچھ پوشن کران۔ مرحبا، مرحبا، میلاد۔ الله صلى عليك يا رسول الله وسلم عليك يا حبيب الله۔ آسمان و زمینن نورُک پیغام۔ مرحبا، مرحبا، میلادا۔ الله صلى عليك يا رسول الله وسلم عليك يا حبيب الله۔ یوانس گٹس نوٗر تُلان درٛاو۔ مرحبا، مرحبا، میلادا۔ الله صلى عليك يا رسول الله وسلم عليك يا حبيب الله۔ عاشقو خوشی روز لون بگراو۔ مرحبا، مرحبا، میلادا۔ الله صلى وسلم عليك يا حبيب الله۔ غم زدن بے کسن غم خوار آو۔ مرحبا، مرحبا، میلادا۔ الله صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ الله صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ نوران نُن درٛاو صبحٲے، صبحٲے، نوران نُن درٛاو صبحٲے، صبحٲے۔ بڑٕ یہِ آسہِ تۄہہِ یاد تہِ، تَوَے تُل مےٚ یِہوٚے نعت شریٖف۔ مےٚ دوٚپ، تُہۍ تہِ پٔرِو مےٚ سۭتۍ سۭتۍ، تاکہِ تُہُنٛد روح تہِ گژھِ معطر، انشاءاللہ۔ یقیٖن چھا؟ پَس چھا؟ نامِ نبی سۭتۍ، انشاءاللہ المستعان، ذکرِ رسول صلی اللہ علیہ وسلم سۭتۍ چھُ انسان سُنٛد روح گژھان معطر۔ انشاءاللہ سٲنۍ زٮ۪و تہِ گژھِ مٔدٕر آز۔ اللہ تعالیٰ کرِ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ ولادت چھِ انشاءاللہ یِوان وول سُہ عظیٖم دۄہ، تہٕ تِمے ایام چھِ چلان۔ اللہ تعالیٰ کرِ پننِس خیر و برکتس امیدوار۔ مختصر چھِ مجلس، تُہۍ دِیِو ساتھ انشاءاللہ، کرو کینٛہہ عرض و معروضات، تاکہِ یہِ مجلس بنہِ تُہنٛدِ تہٕ میانہِ خٲطرٕ باعث رحمت، باعث مغفرت۔ نوران نُن درٛاو صبحٲے، صبحٲے، وَل سا جانان گرٕ ژاو۔ یہِ جانان گرٕ ژاو صبحٲے، آمینُن خانہٕ قدرت۔